مُربی سٕنٛدِ خٲطرٕ چھُ ضروٗری سُہ گژھِ آسُن رُت کلام کرن وول۔ خاص کر مٲلِس ماجہِ، سُہ گژھِ اولادن برونٛٹھ کنہِ رُت کلام کرن وول آسُن، پوٚز کلام کرن وول آسُن۔ اور اُستاد، یہِ گژھِ پننٮ۪ن شاگردن برونٛٹھ کنہِ، یہِ گژھِ آسُن ہمیشہِ پوٚز کلام کرن وول، رُت کلام کرن وول۔ کیازِ یِم چھِ مُربی۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ ییٚلہِ یہِ سٹوڈنٹ کُنہِ ساتہٕ چھُ ٹیٖچرس وَنان کانٛہہ کَتھ، ٹیٖچر چھُنہٕ بعض اوقات بوزنٕے أمۍ سٕنٛز کَتھ۔ کیازِ؟ أمِس چھُ ایٖگو ہٲٹ گژھان۔ یہِ چھُ دَپان، اگر مےٚ سٹوڈنٹن غلطی کٔر، تیٚلہِ نے روزٕے بہٕ ٹیٖچر، تیٚلہِ چھُس نہٕ بہٕ اُستاد۔ نہ، مگر یہِ چھُ أمِس مُربیَس، أمِس مٲلِس ماجہِ یا أمِس زِٹھِس یا أمِس اُستادس اندر غلط فہمی آسان۔ ضروٗری چھُنہٕ کہِ ژٕے گژھکھ پرٛٮ۪تھ ساتہٕ صحیح آسُن۔ کُنہِ ساتہٕ ہیٚکہِ ژےٚ کمزوٗری ٲسِتھ، کُنہِ ساتہٕ ہیٚکہِ ژٕے غلط ٲسِتھ، چون سٹوڈنٹ ہیٚکہِ ٹھیٖک ٲسِتھ۔ گوٚو، تَمہِ ساتہٕ چھُے ژےٚ مانُن، تَمہِ ساتہٕ چھُے ژےٚ یہِ پَنُن ایٖگو ترٛاوُن۔ بہٕ چھُس مُربی سٕنٛز کَتھ کَران۔ ییٚلہِ زَن مُربی چھُ اَسہِ بَنُن، کایناتَس اندر چھِ، سوسایٹی اندر چھُ ساروی کھۄتہٕ اہم پہلو کہِ یُس یہِ مُربی چھُ آسان، أمِس منٛز چھِ واریاہ زیادٕ خرٲبی نظرِ یِوان، واریاہ زیادٕ کوتٲہی نظرِ یِوان۔ پَتہٕ چھِ أسۍ دَپان، سماج گوٚو خراب۔ بہرحال، بہٕ واتہٕ تَتھ عنصرَس پٮ۪ٹھ تہِ کہِ اولادَن اندر تہِ کیٛاہ گژھِ آسُن، سٹوڈنٹَن اندر تہِ کیٛاہ گژھِ آسُن، اِنشاءاللہ۔ تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری اللہ وحدہ لا شریٖکس حق تہٕ سزاوار، یُس تمام کایناتُک کُن تہٕ یکتا معبوٗدِ برحق چھُ، یُس تمام کایناتُک کُن تہٕ یکتا مدبر اعلیٰ، منتظم اعلیٰ چھُ۔ اللہ رب العزت سٕنٛز رحمت تہٕ سلامتی ٲسِن تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر و رہنما، غمخوار پیغمبر برحق سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِہنٛدٮ۪ن تمام اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، أزکِس یتھ پاک تہٕ مُقدس موقعس پٮ۪ٹھ کرو أسۍ لب کُشٲیی تربیتس پٮ۪ٹھ، کہِ تربیت کۭژاہ اہم چھِ، یُس زن اللہ تعالیٰ ہن ذمہ دار ٹھہرو اور رسول اللہ صلی اللہ علیہ وسلم ہاو ذمہ دار ٹھہرٲے، خاص کر مول موج، اُستاد یا یِم تہِ زِٹھۍ آسن۔ تربیت چھِ اکھ اہم ذٔریعہٕ دُنیا تہٕ ٲخرت سنوارنہٕ خٲطرٕ، دُنیا تہٕ ٲخرتس اندر نجات حٲصِل کرنہٕ خٲطرٕ۔ اسلامس اندر چھِ تربیت سٮ۪ٹھاہ زیادٕ زبردست تاکید کرنہٕ آمُت۔ اور امہِ خٲطرٕ چھِ بالخصوص مُکلف ٹھہرٲومٕتۍ اسلامن مول موج، یُس زن تربیت کرن وول آسہِ، ییٚمِس أسۍ مُربی چھِ ونان، یعنی تربیت کرن وول، یا یِم تہِ دُنیاہس اندر تربیت کرن وٲلۍ آسن، أمِس گژھِ امہِ ذمہ دٲری ہُنٛد گۄڈٕنٮ۪تھ احساس آسُن کہِ یہِ کٲم چھِ مے مٹہِ، یعنی یہِ تربیت چھِ مے کرٕنۍ، مےٚ بغٲر ہیٚکہِ نہٕ یہِ بیٛاکھ انجام دِتھ کینٛہہ۔ یہِ گژھِ احساس آسُن مُربیَس۔ یا یہِ سونٛچنہٕ یہِ کینٛہہ کہِ بہٕ چھُس آوُر، واریاہ زیادٕ آوریرَس اندر چھُس بہٕ مُبتلا، اس لیے یہِ ذمہ دٲری تھاوٕ بہٕ بیٚیِس، یا چلو بہٕ دِمہٕ کٲنٛسہِ پونٛسہٕ تہٕ سُے کَرِ یہِ ذمہ دٲری نکھٕ والنٕچ کوٗشِش۔ نہ، یہِ چھُنہٕ صحیح کینٛہہ، تِکیٛازِ سوال گژھِ مُربیَس۔ مُربیَس یی سوال کرنہٕ، گوٚو لہذا سُے چھُ اَمیُک ذمہ دار۔ أزکِس دورس اندر چھِ أسۍ وٕچھان تہِ، اکثر یُس زن مُربی چھُ آسان، سُہ چھُ عموٗمی طور غفلتُک شِکار آسان، تِکیازِ أمِس چھَنہٕ پَیی آسان کہِ مےٚ کۄس ذِمہٕ دٲری چھِ، اور یہِ ذِمہٕ دٲری نکھٕ والنَس اندر کٕم اسباب کَرٕ بہٕ اختیار یا مےٚ نِش کیٛاہ گژھِ آسُن۔ ییٚلہِ زن وۄنۍ مُربیَس ذِمہٕ دٲری ہُنٛد احساس آسہِ، تیٚلہِ گژھِ یہِ گۄڈٕنٮ۪تھ حُسنِ اخلاقُک نموٗنہٕ آسُن۔ تیٚلے چھُ مُمکِن کہِ یِم أمِس اندر اخلاقیات آسن، یعنی مُربیَس اندر، تِم گژھن أمۍ سٕنٛدٮ۪ن اولادن اندر منتقل، یا اُستاد آسہِ تہٕ تِم گژھن أمۍ سٕنٛدٮ۪ن شاگردن اندر ٹرانسفر۔ تِکیازِ تربیت چھُ عملی پہلوُک اکھ اہم ناو۔ گوٚو، ییٚلہِ زن اکھ مُربی آسہِ، چاہے مول موج چھا، چاہے اُستاد چھا، چاہے عالم چھا، چاہے امام چھا، مسجد ہُنٛد زیُٹھ چھا، یا چاہے محلُک زیُٹھ چھا، امیر چھا، یا چاہے أسۍ ونو حکوٗمتُک سرفہرست چھا یا سربراہ چھا، سُہ گژھِ گۄڈٕنٮ۪تھ آسُن یِمن اخلاقیاتن اندر بہتر، صحیح، درست۔ سُہ گژھِ آسُن خٲر خٲہی اندر بہتر، درست۔ أمۍ سٕنٛدۍ اوصاف گژھن أمۍ سٕنٛدٮ۪ن ماتحتن اندر پٲدٕ گژھٕنۍ۔ اور أسۍ چھِ زانان کہِ اہلِ علم تہِ چھِ فرماوان، تِم چھِ وَنان کہِ فاقد الشيء لا يعطي، کہِ ہے ییٚمِس نہٕ پانَس آسی کینٛہہ، سُہ کیٛاہ دی بیٚیِس؟ گوٚو، مُربی سٕنٛدِ خٲطرٕ چھُ ضروٗری تٔمِس گژھن گۄڈٕنٮ۪تھ پانَس اَصٕل اخلاق آسٕنۍ۔ گوٚو، اگر أسۍ یژھان چھِ کہِ سٲنۍ اولاد گژھِ بَنٕنۍ پٔزۍ یٲرۍ، تیٚلہِ چھُ أمِس مُربیَس گۄڈٕنٮ۪تھ یہِ پَزرُک کِردار اولادَن برونٛٹھ کَنۍ پیش کَرُن۔ اگر اکھ اُستاد چھُ یژھان میٲنۍ شاگرد گژھن بنٕنۍ پٔزۍ یٲرۍ، یِم گژھن بنٕنۍ امانت دار، یِم گژھن بنٕنۍ دیانت دار، تیٚلہِ چھُ أمِس یِمن برونٛٹھ کنہِ یہِ پزرُک کردار پیش کرُن۔ تِم گژھن کلام کرنس اندر پٔزۍ یٲرۍ آسٕنۍ، بہتر آسٕنۍ۔ گوٚو، لہذا تیٚلہِ چھُ ژےٚ پٮ۪ٹھ ضروٗری یہِ بنان کہِ ژٕ تہِ گژھکھ کلام کرنس اندر پٔزۍ یور آسُن، بہتر آسُن۔ اَمے چھِ أسۍ وٕچھان کہِ حُسنِ اخلاق چھُ انتہٲیی زیادٕ اہم۔ اَمہِ موٗجوٗب چھُ یہِ پرٛٮ۪تھ ساتہٕ یِوان سوسایٹی اندر اُجاگر کرنہٕ۔ یعنی اِنسان سٕنٛز تربیت چھِ اِنسان سُنٛد بِہیوِیَر، ورتاو کیُتھ چھُ أمۍ سُنٛد اللہ رب العزتس سۭتۍ اور باقین لوٗکن سۭتۍ۔ اخلاقیات یِم زن چھِ، یِم چھِ أسۍ عقیٖدس اندر تہِ وٕچھان، یِم چھِ عقیٖدس اندر تہِ اَسہِ لبان، عباداتن اندر تہِ أسۍ لبان اور معاملاتن اندر تہِ چھِ أسۍ یِم لبان۔ اَمے موٗجوٗب چھِ اِسلامس وننٕے کہِ یہِ ہسا چھُ دیٖنِ اخلاقُک ناو۔ اخلاقیاتن چھِ زبردست وزن بخشنہٕ آمُت اِسلامس اندر۔ بہرحال مُسلمانو، تُہۍ بوٗزِو حساس سان، یِم زن أسۍ وٕچھان چھِ، اَسہِ توٚر فِکرِ کہِ مُربیَس پٮ۪ٹھ چھِ واریاہ ذِمہٕ دٲری اور أمِس گژھِ اَمہِ ذِمہٕ دٲری ہُنٛد احساس آسُن۔ اَمہِ پتہٕ چھِ أسۍ وٕچھان ارکانُ حُسنِ الخُلُق، اخلاقیاتن کیٛاہ چھِ ارکان، کٕم رُکُن چھِ یِمن۔ گۄڈٕنٮ۪تھ یُس یہِ مُربی چھُ آسان، یہِ گژھِ آسُن، أمِس گژھِ گۄڈٕنٮ۪تھ آسُن صفت اہم، یعنی أمِس منٛز گژھِ آسُن حُسنُ الکلام۔ سُہ کیٛاہ گوٚو حسن الکلام؟ بہتریٖن کلام کرن وول گژھِ آسُن، رُت تہٕ اصل کلام کرن وول گژھِ آسُن۔ لیکن اتھ حسن الکلامس چھِ پنٕنۍ پہلو۔ اکھ گوٚو کہِ أسۍ چھِ ونان مضموٗن، بیٛاکھ گوٚو اسلوٗب۔ یعنی چون کنٹینٹ، چون مضموٗن کیٛاہ چھُ اور چون کتھ کرنُک طریٖقہٕ کیٛاہ چھُ، یِم گژھن ضروٗری آسٕنۍ۔ وۄنۍ اگر چون مضموٗن چھُ ٹھیٖک، یہِ ژےٚ ونُن چھُے، مگر اتھ سۭتۍ سۭتۍ گژھِ چون کتھ کرنُک طریٖقہٕ تہِ ٹھیٖک آسُن، کلام کرنُک طریٖقہٕ تہِ ٹھیٖک آسُن۔ امہِ پتہٕ چھُ یُس زن یہِ رُکُن چھُ، دوٚیِم رُکُن، یُس مول موج یا اُستاد یا اِمام یا کانٛہہ عالم یا کانٛہہ زیُٹھ یا کانٛہہ سربراہ یُس زن موجوٗد چھُ، تِمن منٛز گژھن یِم چیٖز بدرجہِ اتم موجوٗد آسٕنۍ۔ اتھ چھِ ونان أسۍ، یہِ ہسا چھُ حسن الکلام، یعنی یہِ چھُ کلام کرنس اندر صحیح، ٹھیٖک، بہتر۔ اور امہِ پتہٕ چھُ اتھ دوٚیِم رُکُن، سُہ گوٚو حسن الاستماع۔ وٕچھِو، عموٗمی طور چھِ أسۍ وٕچھان، کتھٕ چھِ أسۍ واریاہ کران۔ مثال، بہٕ تہِ چھُس کران کتھٕ، تُہۍ تہِ چھِو کران۔ کتھٕ چھِ اَسہِ واریاہن تگان، واریاہ زیادٕ۔ پتہٕ چاہے تِمن معنی چھےٚ کینٛہہ آسان یا نہ چھِ آسان، کتھٕ چھِ أسۍ سٲری کران۔ لیکن مےٚ ووٚن تۄہہِ حسن الکلام، مُربی سٕنٛدِ خٲطرٕ چھُ ضروٗری سُہ گژھِ آسُن رُت کلام کرن وول۔ خاص کر مٲلِس ماجہِ، سُہ گژھِ اولادن برونٛٹھ کنہِ رُت کلام کرن وول آسُن، پوٚز کلام کرن وول آسُن۔ اور اُستاد، یہِ گژھِ پننٮ۪ن شاگردن برونٛٹھ کنہِ، یہِ گژھِ آسُن ہمیشہِ پوٚز کلام کرن وول، رُت کلام کرن وول۔ کیازِ یِم چھِ مُربی۔ امہِ پتہٕ چھُ دوٚیِم، تتھ چھِ أسۍ ونان حسن الاستماع۔ وۄنۍ چھُنہٕ کلامٕے یوت کرُن کینٛہہ، سُہ چھُ اَسہِ سارنٕے تگان، چاہے اصل یا کمزور، سُہ چھُ سارنٕے اَسہِ تگان، لیکن مُراد چھُ، مےٚ ووٚن تۄہہِ، اصل۔ وۄنۍ چھُنہٕ کلامٕے یوت کٲفی کینٛہہ، وۄنۍ چھُ حسن الاستماع، یعنی بہتریٖن صلٲحیت گژھِ وۄنۍ أمِس مُربیَس اندر آسٕنۍ، أمِس مٲلِس ماجہِ اندر آسٕنۍ خاص کر، یا اُستادن اندر آسٕنۍ۔ الغرض، مُربیَس اندر گژھِ آسٕنۍ وۄنۍ کتھ بوزنٕچ استطاعت تہِ۔ یہِ گژھِ کتھ وۄنۍ بوزُن بڑٕ رٕتۍ پٲٹھۍ۔ أمِس گژھِ کتھ بوزنُک مادٕ بیدار آسُن۔ یہِ گژھِ کتھ بوزن وول آسُن۔ کیازِ؟ قرآن حکیمس اندر آو کتھ بوزن والٮ۪ن تعریف کرنہٕ۔ رۄب فرمان سورۃ الزمر کہِ حوالہٕ۔ رۄب فرمان، الذین یستمعون القول فیتبعون احسنہ، کہِ تِم لوٗکھ یِمو زن بوٗز، یِم بوزان چھِ قول، کلام، کتھ، پتہٕ چھِ رٕتِس اتباع کران، یعنی رٕژ کتھ چھِ مانان۔ اولئک الذین ہداہم اللہ۔ رۄب فرمان، بس یِمے لوٗکھ چھِ ہدایت یافتہٕ۔ واولئک ہم اولو الالباب۔ رۄب فرماوان، یِمے لوٗکھ چھِ یِم زن فطین چھِ، یِم زن دانا چھِ، یِم زن حکیٖم چھِ، یِم زن اہلِ دانش چھِ، یِمن زن عقل و شعوٗر چھُ کوٚرمُت عطا رۄبِ کایناتن۔ یِم زن بوزن وٲلۍ آسن، پتہٕ آسن رُت مانن وٲلۍ، اتھ اتباع کرن وٲلۍ۔ گوٚو، ییٚلہِ کانٛہہ کلام کران چھُ آسان، تمہِ وقتہٕ چھُ ضروٗری کہِ یہِ گژھِ غورٕ سان یُن بوزنہٕ، کیازِ یہِ چھُ گفتگو کٮ۪ن آدابن اندر تہِ أسۍ لبان۔ اگر مثال کانٛہہ چھُ کلام کران، بیٛاکھ چھُ کانٛہہ بدل حرکت کران، کانٛہہ بدل ایکشن کران، أمِس چھُنہٕ توجہ اُکُن کینٛہہ۔ کلام کرن وٲلِس چھُ پانے فکرِ تران کہِ أمِس چھا توجہ کِنہٕ نہٕ۔ کلام کرن وٲلِس چھِ پانے فکرِ تران کہِ أمِس چھنہٕ دلچسپی بوزنس سۭتۍ، حالانکہ بوزن والٮ۪ن آیہِ تعریف کرنہٕ۔ حالانکہ أسۍ چھِ وٕچھان، اَسہِ چھُ معلوٗم کہِ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ جوامع الکلم، یعنی تِہُنٛد کلام اوس آسان واریاہ زیادٕ جامع کلام، معنی خیز کلام، یَتھ زَن واریاہ ڈیٖپ تہٕ واسٹ میٖنِنٛگ ٲس آسان۔ لیکن أسۍ چھِ وٕچھان نبی رحمت صلی اللہ علیہ وسلم سُنٛد پاک تہٕ مُقدس کردار مُبارک، کہِ تِمن یہِ برونٛٹھ کَنہِ ییٚلہِ کانٛہہ کلام اوس کران، تِم ٲسۍ بڑٕ غورٕ سان کلام بوزان بیٚیہِ سُنٛد تہِ۔ اَسہِ چھُ عادت، أسۍ چھِ کَتھٕ کران واریاہ زیادٕ، لیکن بیٚیہِ سُنٛد بوزہو نہٕ کینٛہہ۔ یہِ چھُس بہٕ مُربی سُنٛد تذکر کران، مٲلِس ماجہِ ہُنٛد تہٕ اُستادن ہُنٛد، یا یُس تہِ مُربی کائناتس اندر آسہِ۔ نبی رحمت صلی اللہ علیہ وسلم جوامع الکلم آسنہٕ باوجوٗد تِتھ پٲٹھۍ کتھ بوزان، بٔڑۍ سٕنٛز تہِ تہٕ لۄکٹہِ سٕنٛز تہِ، کہِ أمِس کتھ کرن وٲلِس، أمِس کلام کرن وٲلِس اوس برابر سمجھ تران، آ، مے کُن چھِ پوٗرٕ توجہ تھٲیِتھ، پوٗرٕ اٹینشن تھٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یُس زن مول موج آسان چھُ، یُس زن اُستاد چھُ، أمِس منٛز گژھِ آسُن بوزنُک مادٕ بیدار۔ اور بہٕ ونہو تۄہہِ، زیادٕ گژھِ بوزنُک مادے آسُن بیدار، أمِس گژھِ یہِ برداش آسُن۔ یِتھ پٲٹھۍ زن اسلاف تہِ ٲسۍ اَسہِ ونان، خاص کر چھُ حسن بصری رحمۃ اللہ علیہس متعلق آمُت، تِم ٲسۍ فرمان، "تعلم حسن الاستماع کما تعلم حسن القول۔" تِم ٲسۍ دَپان کہِ تُہۍ بوٗزِو، تُہۍ ہیٚچھِو اَصٕل بوزُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ ہیٚچھان چھِو اَصٕل کَتھٕ کَرنہِ۔ گوٚو کوٗتاہ اَہَم چھُ یہِ۔ یہِ چھُ واریاہ زیادٕ اَہَم کلام۔ پرٛٮ۪تھ کانٛہہ چھُ یَژھان کہِ بہٕ یُس کلام کَرٕ، یہِ گژھِ بوزٕنۍ اور اَمیُک گوٚژھ اثر روزُن۔ لوٗکھ گٔژھۍ یہِ کلام بوزٕنۍ، اَتھ کُن گٔژھۍ متوجہ گژھٕنۍ۔ خاص کر ییٚلہِ زَن یہِ کلام کَرَن وول، ییٚلہِ زَن یہِ کَتھ کَرَن وول آسہِ داعی، یہِ چھُ ضروٗری۔ یا یہِ آسہِ اُستاد، یا یہِ آسہِ مول موج، یا یہِ آسہِ کانٛہہ زیُٹھ، یہِ چھُ ضروٗری یَژھان کہِ یہِ کلام گژھِ بوزنہٕ یُن۔ گوٚو، اگر أسۍ دَپو کہِ یہِ داعی، یہِ اُستاد، یہِ مول موج یا یہِ زیُٹھ، یہِ چھُ یَژھان میون کلام گژھِ بوزٕنۍ، مگر أمِس چھُ سوال کہِ کیٛاہ ییٚلہِ أمِس برونٛٹھ کَنہِ بیٚیہِ کانٛہہ کلام چھُ کران، یہِ چھا سُہ کلام بوزان کِنہٕ نہٕ؟ یہِ چھُنہ سوال؟ یُس تہِ أمِس برونٛٹھ کَنہِ بیٚیہِ تہِ کانٛہہ لۄکُٹ یا بوٚڑ کَتھ چھُ کران، کیٛاہ یہِ چھا اَصٕل پٲٹھۍ تٔمۍ سٕنٛز کَتھ بوزان؟ گوٚو، اَسہِ کیٛاہ چھُ فِکرِ تَران؟ اَسہِ چھُ فِکرِ تَران کہِ گۄڈٕنٮ۪تھ چھُ أمِس، یُس یہِ یَژھان چھُ میون کلام گژھِ بوزٕنۍ، أمِس چھِ گۄڈٕنٮ۪تھ یہِ صلٲحیت پٲدٕ کَرٕنۍ کہِ ییٚلہِ أمِس برونٛٹھ کَنہِ لوٗکھ کلام کَرن، یہِ گژھِ بوزَن وول بَنُن۔ یہِ گژھِ غور و فِکرٕ سان کَتھ بوزَن وول بَنُن۔ اور أمِس منٛز دَپو أسۍ تیٚلہِ نہ، أمِس منٛز چھِ گُفتگوٗوٕکۍ آداب واریاہ حدس تام صحیح، خاص کر وننس تہٕ بوزنس متعلق۔ مُسلمانس سٲنِس سماجس اندر چھِ اکثر لبنہٕ یِوان، ییٚلہِ تہِ مثال بہٕ کرٕ کتھ، بہٕ چھُس دپان بیٛاکھ گوٚژھ اصل پٲٹھۍ بوزُن، بہٕ چھُس دپان امہِ ساتہٕ گوٚژھ دُنیا ژھۄپہٕ کٔرِتھ روزُن۔ مگر ییٚلہِ تہِ بیٛاکھ کَرِ کَتھ، اَدٕ بوزان چھُ ہُم، بہٕ کَرٕ یَپٲرۍ کَتھٕ، بہٕ کَرٕ یَپٲرۍ بدل مَشوَرٕ، پَرواے چھُنہٕ کینٛہہ، بہٕ بیٚہمہٕ ژھایہِ ییٚتٮ۪ن، بہٕ کَرٕ پِلرَس پٔتۍ کِنۍ کَتھٕ۔ یہِ چھُ ہُمَن بوزُن، مےٚ چھُنہٕ بوزُن۔ گوٚو، یہِ گژھِ نہٕ آسُن کینٛہہ۔ خاص کر اگر أسۍ وٕچھو مُسلمانو، یہِ بُرٕ عنصر چھُ یِوان داعیَن اندر تہِ لَبنہٕ۔ چلو، مون مےٚ کہِ ژےٚ چھُے سورُے علم، ژٕ چھُکھ اصل صاحب جی، ژےٚ چھُے سورُے علم، مگر ییٚلہِ ژٕ اجتماعس اندر چھُکھ آسان، اجتماع گاہٕچ یا مسجدِ ہٕنٛز زیٖنت چھَنہٕ یہِ کینٛہہ کہِ کانٛہہ آسہِ کلام کران، ژٕ آسٮ۪کھ پٔتۍ کِنۍ تٔمِس کتھٕ کران، ژٕ آسٮ۪کھ بدل کٲنٛسہِ سۭتۍ مشورٕ کران۔ یہِ چھَنہٕ اجتماع گاہٕچ زیٖنت کینٛہہ، یہِ چھَنہٕ مسجدِ ہٕنٛز زیٖنت کینٛہہ۔ مثال، اکھ مقرر چھُ تقریر کران، یہِ چھُ کلام کران سٹیجس پٮ۪ٹھ۔ چلو مون، أمِس یُس یہِ کتھٕ چھُ پٔتۍ کِنۍ آسان کران، چلو مون، أمِس آو اہم فون، مون کہِ أمِس چھِ ٹاپکس نظر دِنۍ۔ مگر تیٚلہِ چھُ أمۍ سٕنٛدِ خٲطرٕ ضروٗری کہِ یہِ گژھِ تیٚلہِ بیٚیِس جایہِ بِہُن، یہِ گژھِ نہٕ سٹیجس پٮ۪ٹھ تیٚلہِ بِہُن۔ نہ، یُس تہِ تقریٖر کرن وول آسہِ، پتہٕ آسن باقٕے علماء پٔتۍ کِنۍ یا شاگرد پٔتۍ کِنۍ، پتہٕ آسہِ أمِس ٹاپکس نظر دِنۍ یا فونس آیہِ کینٛہہ اہم میسیج یا اہم کال، یہِ چھُنہٕ شایانِ شان کینٛہہ، یہِ چلایہِ أتنی فون، یہِ کرِ أتنی فون یا یہِ دِیہِ أتنی ٹاپکس نظر۔ نہ، تیٚلہِ چھَنہٕ سۄ اَمِچ جاے، تیٚلہِ چھُ أمِس بدل کُنہِ جایہِ بِہُن۔ کیٛازِ؟ مُسلمانو، اِنسان تمام چھِ نوٹس کران، ییٚمہِ چیٖزُک مُشاہدٕ کران۔ تِم چھِنہٕ گۄڈٕنٮ۪تھ وٕچھان کہِ یہِ مُقرر کیٛاہ وَنہِ۔ تِم چھِ وٕچھان، اما یِم باقٕے مولوی چھِ أمِس پننِس مولوی صٲبس احترام کران کِنہٕ نہٕ۔ گوٚو، یہِ گوٚو احترام، ییٚلہِ کانٛہہ مُقرر آسہِ کَتھ کران تہٕ ہُم آسن پٔتۍ کِنۍ باقٕے، تِم آسہِ باقٕے محفل گرمٲمٕژ۔ گوٚو، یہِ چھُنہٕ صحیح، یہِ چھُ آدابن خلاف۔ مگر مُسلمانو، ییٚمہِ وقتہٕ وۄنۍ یِہوٚے کَتھٕ کرن وول، یِہوٚے فون چلاون وول چھُ آسان کلام کران، تقریٖر کران، تَمہِ وقتہٕ چھُ یہِ آسان اہم شخص۔ یہِ چھُ دَپان، میون گژھِ سٲری بوزٕنۍ۔ مگر اے مُسلمانہ، ژےٚ چھُے گۄڈٕنٮ۪تھ یہِ حق بنان کہِ ژٕ گژھکھ بیٚیہِ سُنٛد کلام تہِ اصل پٲٹھۍ بوزن وول آسُن، تِکیازِ ژےٚ کُن وٕچھِتھ چھِ 10 پننہِ زندگی ہُنٛد نقشہِ قدم طے کران۔ گوٚو، ییٚلہِ ژےٚ منٛز آسہِ بُرٕ عنصر، تیٚلہِ کُس اِمپیکٹ پیٚیہِ اَمیُک باقٕے لوٗکَن پٮ۪ٹھ؟ اس لیے چھُس بہٕ وَنان کہِ زیادٕ ضروٗری چھُ کہِ أسۍ تھاوو ادبُک لحاظ، أسۍ آسو پرٛٮ۪تھ ساتہٕ رٕتۍ پٲٹھۍ بوزان۔ یہِ چھُس بہٕ تۄہہِ تھوڑا اِلابریٹ کران، حسن الاستماع کیٛاہ گوٚو؟ حسن الاستماع کیٛاہ گوٚو؟ یعنی أکِس مُسلمانَس، أکِس مُربیَس گژھِ یہِ ضروٗری آسُن بوزنٕچ صلٲحیت، أمِس گژھِ بوزنُک برداشت آسُن ضروٗری۔ اور أسۍ چھِ مُربی سٕنٛز کَتھ کران، ییٚتہِ زَن مُسلمانو مٲلِس ماجہِ اَصٕل کلام گژھِ تَگُن کَرُن، ییٚتہِ زَن أکِس اُستادَس اَصٕل کلام گژھِ تَگُن کَرُن، تٔمِس گژھِ آرٹ آف سپیٖچ آسُن بہتریٖن۔ تَتہِ چھُ ضروٗری کہِ سُہ گژھِ بوزَن وول تہِ آسُن۔ تَتہِ چھُ لٲزمی کہِ ییٚلہِ أمۍ سُنٛد اولاد یا أمۍ سُنٛد سٹوٗڈنٛٹ کانٛہہ کلام کَرِ، یہِ گژھِ أمۍ سُنٛد یہِ کلام بَڑٕ احسن اندازَس اندر بوزُن، غور و فِکرٕ سان بوزُن۔ عام چھِ أسۍ وٕچھان مُسلمانو، مٲلِس ماجہِ تہٕ اولادَن ہٕنٛز یۄس یہِ رِلیشَن چھِ آسان، یا ٹیٖچَر سٹوٗڈنٛٹ رِلیشَن یۄس چھِ آسان، اَتھ منٛز چھُ اَکھ بوٚڑ فالٹ آسان، بُنیٲدی فالٹ آسان۔ سُہ گوٚو یِہوٚے کہِ نہ چھُ آسان مٲلِس ماجہِ اولادَن سۭتۍ، اولادَن درمیان تال میلٕے ٹھیٖک، کوٚمنِکیشنٕے ٹھیٖک، نہ چھُ آسان اُستادنٕے پنٛنٮ۪ن شاگردَن سۭتۍ، پنٛنٮ۪ن سٹوٗڈنٛٹَن سۭتۍ تال میلٕے ٹھیٖک۔ گوٚو، ییٚلہِ نہٕ یہِ کوٚمنِکیشنٕے آسہِ ٹھیٖک، تیٚلہِ چھُ اَسہِ ضروٗری پَتہ کہِ اَمِکۍ نتایج چھِ نیران واریاہ بُرٕ، واریاہ خراب۔ گوٚو، ضروٗری چھُ کہِ اَتھ اَندَر گژھِ آسٕنۍ رُت تال میل، رٕژ کوٚمنِکیشن گژھِ آسٕنۍ، تاکہِ یُس زن أمِس اُستادس اندر، أمِس مٲلِس ماجہِ اندر یِم اوصاف آسن، تِم ہیٚکن أمۍ سٕنٛدٮ۪ن اولادن، أمۍ سٕنٛدٮ۪ن شاگردن اندر ٹرانسفر گٔژھِتھ، منتقل گٔژھِتھ۔ گوٚو، مُسلمانو، أمِس مُربیَس چھُ تیٚلہِ ضروٗری، چاہے مول موج چھا، چاہے اُستاد چھا، چاہے وقتُک زیُٹھ چھا، أمیٖر چھا، حُکمران چھا، أمِس منٛز گژھِ ضروٗری آسُن بوزنُک مادٕ بیدار، أمِس منٛز گژھِ رُت ورتاو آسُن۔ اور مُسلمانو، أسۍ چھِ بیٛاکھ چیٖز تہِ وٕچھان کہِ ییٚلہِ بوزنُک مادٕ آسہِ بیدار مُربیَس اندر، تیٚلہِ ییٚلہِ أمِس پَتہٕ پَنُن اولاد کانٛہہ مسلہٕ ہٮ۪تھ یی یا پَنُن سٹوٗڈنٛٹ کانٛہہ مسلہٕ ہٮ۪تھ یی، تیٚلہِ بوزِ یہِ اَصٕل پٲٹھۍ اور یہِ ہیٚکہِ أمۍ سُنٛد یہِ مسلہٕ حل کٔرِتھ۔ مگر ییٚلہِ نہٕ یہِ بوزِ، یہِ ہیٚکہِ نہٕ حل تہِ کٔرِتھ۔ گوٚو، یہِ چھُ ضروٗری۔ اور بیٚیہِ چھُ بیٛاکھ چیٖز مُسلمانو کہِ پرٛٮ۪تھ ساتہٕ اولادٕے غلط دیُن قرار یا پرٛٮ۪تھ ساتہٕ سٹوٗڈنٛٹٕے غلط دیُن قرار، یہِ چھُنہٕ أمِس مُربی سٕنٛدِ خٲطرٕ خٲر کینٛہہ، یہِ چھُنہٕ صحیح کینٛہہ۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ ییٚلہِ یہِ سٹوٗڈنٛٹ کُنہِ ساتہٕ چھُ ٹیٖچرَس وَنان کانٛہہ کَتھ، ٹیٖچر چھُنہٕ بعض اوقات بوزنٕے أمۍ سٕنٛز کَتھ۔ کیٛازِ؟ أمِس چھُ ایٖگو ہٲٹ گژھان۔ یہِ چھُ دَپان، اگر مےٚ سٹوٗڈنٛٹَن غلطی کٔڑ، تیٚلہِ نے روزٕے بہٕ ٹیٖچر، تیٚلہِ چھُس نہٕ بہٕ اُستاد۔ نہ، مگر یہِ چھُ أمِس مُربِیَس، أمِس مٲلِس ماجہِ یا أمِس زِٹھِس یا أمِس اُستادَس اندر غلط فہمی آسان۔ ضروٗری چھُنہٕ کہِ ژٕے گژھکھ پرٛٮ۪تھ ساتہٕ صحیح آسُن۔ کُنہِ ساتہٕ ہیٚکہِ ژےٚ کمزوٗری ٲسِتھ، کُنہِ ساتہٕ ہیٚککھ ژٕے غلط ٲسِتھ، چون سٹوٗڈنٛٹ ہیٚکہِ ٹھیٖک ٲسِتھ۔ گوٚو، تَمہِ ساتہٕ چھُے ژےٚ مانُن، تَمہِ ساتہٕ چھُے ژےٚ یہِ پَنُن ایٖگو ترٛاوُن۔ بہٕ چھُس مُربی سٕنٛز کَتھ کَران۔ ییٚلہِ زَن مُربی چھُ اَسہِ بَنُن، کایناتَس اندر چھِ، سوسایٹی اندر چھُ ساروی کھۄتہٕ اہم پہلو کہِ یُس یہِ مُربی چھُ آسان، أمِس منٛز چھِ واریاہ زیادٕ خرٲبی نظرِ یِوان، واریاہ زیادٕ کوتٲہی نظرِ یِوان۔ پَتہٕ چھِ أسۍ دَپان سماج گوٚو خراب۔ بہرحال، بہٕ واتہٕ تَتھ عنصرَس پٮ۪ٹھ تہِ کہِ اولادَن اندر تہِ کیٛاہ گژھِ آسُن، سٹوٗڈنٛٹَن اندر تہِ کیٛاہ گژھِ آسُن، اِنشاءاللہ۔ بہرحال چھُس بہٕ مُربی تھوڑا ڈِسکس کران۔ گوٚو، مُسلمانو، یہِ اولاد یا یہِ شاگرد، سٹوٗڈنٛٹ پرٛٮ۪تھ ساتہٕ غلط دیُن قرار، یہِ چھُنہٕ صحیح ورتاو کینٛہہ، یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ یہِ چھِ بٔڑ پرٛابلِم اگر أسۍ وٕچھو۔ گوٚو، اَسہِ چھِ فِکرِ تران کہِ کُنہِ ساتہٕ چھُ مول موج کَتھ کران، مول موج چھُ عموٗمی طور یَژھان کہِ ہے، یۄس بہٕ کَتھ وَنہٕ، یہِ گوٚژھ میون اولاد بوزُن۔ یِتھَے پٲٹھۍ چھُ اُستاد تہِ یَژھان، یۄس بہٕ کَتھ وَنہٕ، یہِ گوٚژھ میون شاگرد، میون سٹوٗڈنٛٹ بوزُن۔ مگر أمِس مُربِیَس، أمِس مٲلِس ماجہِ یا أمِس اُستادَس یا وقتہٕ کِس زِٹھِس چھُ تیٚلہِ گۄڈٕنٮ۪تھ یہِ صفت پننِس پانَس اندر پٲدٕ کرُن کہِ ییٚلہِ ژےٚ نِش چھِ چٲنۍ اولاد مسلہٕ ہٮ۪تھ یِوان، ییٚلہِ ژےٚ نِش چھِ چٲنۍ سٹوٗڈنٛٹ مسلہٕ ہٮ۪تھ یِوان، کیٛاہ ژٕ چھُکھا تِہُنٛد مسلہٕ غور و فِکرِ سان بوزنہٕ خٲطرٕ تیار کِنہٕ نہٕ؟ گوٚو، یہِ چھُ اہم پہلو۔ مگر مُسلمانو، بہٕ وَنہٕ تۄہہِ، اَکھ بَچہٕ چھُ، یہِ چھُ پَنُن مسلہٕ ہٮ۪تھ یِوان پنٛنِس مٲلِس ماجہِ نِش، یُس زَن لۄکُٹ بَچہٕ چھُ آسان، تُہۍ وٕچھزیو یہِ گَرَن اَندَر۔ مگر کیٛاہ چھُ یہِ مول موج، یُس یہِ مُربی چھُ آسان، یہِ کیٛاہ چھُ کَران؟ یہِ چھُنہٕ زیادٕ أمِس بَچَس کُن، اَتھ مسلَس، اَتھ کَتھِ توجہ دِوان کینٛہہ، یہِ چھُنہٕ توجہ سان بوزان کینٛہہ۔ اور یا چھُ کینٛژَن مالٮ۪ن اَندَر، مےٚ کٔرۍزیو معاف، کُنہِ ساتہٕ چھُ یہِ تہِ گژھان، وٕچھمُت چھُ اَسہِ سوسایٹی اَندَر، کُنہِ ساتہٕ چھُ مالٮ۪ن ماجٮ۪ن اَندَر یہِ تہِ گژھان کہِ أمۍ سٕنٛدۍ یِم اولاد چھِ آسان، ییٚلہِ اَکھ مسلہٕ ہٮ۪تھ چھُ یِوان اَکھ نیٚچوٗ، یہِ چھُ تٔمۍ سُنٛد بوزان۔ ییٚلہِ بیٛاکھ کینٛہہ کَتھ وَنان، یہِ چھُ دَپان، یہِ گوٚو لَفنٛگ، أمۍ سٕنٛز کَتھ بوزو نہٕ، أمۍ سٕنٛز کَتھ کیٛاہ گٔے، یہِ کَرِ کٔمۍ تام لَفنٛگَن کَتھ۔ ہَتو اگر یہِ کمزور چھُ، اگر یہِ لَفنٛگٕے چھُ، مگر ییٚلہِ نہٕ ژٕ بوزَکھ أمِس مسلہٕ، تہٕ تیٚلہِ کُس بوزٮ۪س مسلہٕ؟ ییٚلہِ نہٕ ژٕ بوزَکھ أمۍ سٕنٛز یہِ پرٛابلِم، أمِس کُس کَرِ یہِ حل یہِ پرٛابلِم؟ اور یِہوٚے ؤتیٖرٕ چھُ آسان اُستادَن اَندَر۔ بہٕ چھُس نہٕ ٹیٖچرَن کِرٛٹِسایز کَران کینٛہہ، بہٕ تہِ چھُس أتھۍ فیٖلڈَس سۭتۍ مُبتلا تہٕ وابستہٕ۔ اَکھ نیٚچوٗ ییٚمہِ ساتہٕ کَتھ چھُ کَران، کانٛہہ مسلہٕ چھُ ہٮ۪تھ یِوان پنٛنِس مٲلِس ماجہِ نِش، یا سٹوٗڈنٛٹ چھُ پنٛنٮ۪ن اُستادَن نِش کانٛہہ مسلہٕ ہٮ۪تھ یِوان، گوٚو أمِس چھُ ضروٗری یہِ مسلہٕ بوزُن، أمِس چھُ منٛزٕ منٛزٕ ژھۄپہٕ تہِ کَرٕنۍ، أمِس چھُ اَصٕل پٲٹھۍ بوزُن۔ ورنہ اگر نہٕ یہِ بوزِ کینٛہہ، تیٚلہِ چھِ یِہوٚے سبب بَنان بُنیٲدی کہِ مٲلِس ماجہِ تہٕ اولادَن درمیان چھِ اَکھ گیپ بَنان۔ أمِس اُستادَس تہٕ یِمَن شاگردَن درمیان چھِ اَکھ گیپ بَنان، اور یِہوٚے چھُ وبال بَنان پَتہٕ گَرُک، اَمہِ اِنسٹِٹیوٗشنُک، اور یِہوٚے چھُ وبال بَنان اَمہِ سوسایٹی ہُنٛد۔ اور اَمِکۍ نتیٖجہٕ چھِ أسۍ برونٛٹھ کُن پَتہٕ وٕچھان۔ بہرحال مُسلمانو، گوٚو ضروٗری چھُ کہِ مول موج یا اُستاد یا کانٛہہ مُربی، یِمَن منٛز گژھِ حُسنِ استماع ضروٗری آسُن، یعنی بوزنُک مادٕ گژھِ یِمن منٛز بیدار آسُن، یِم گژھِ کلام بوزنٕچ برداشت تھاوُن۔ اور مُسلمانو، بہٕ وَنہٕ ییٚتٮ۪ن بیٛاکھ کَتھ، ماجٮ۪ن اندر چھِ ساروی کھۄتہٕ زیادٕ یہِ بٔڑ کمزوری یِوان لبنہٕ۔ تُہۍ وٕچھِو کہِ ماجہِ چھِ پَتہٕ سٲرٕے شرارت کڑان پننٮ۪ن بچن پٮ۪ٹھ۔ یِمن چھُ آسان اَکہِ اَندٕ ہشہِ ووٚنمُت کینٛہہ تام تیز، بیٚیہِ اَندٕ چھُکھ آسان زٲم ووٚنمُت کینٛہہ تام تیز، بیٚیہِ اَندٕ چھُکھ آسان فراک یزارو تُلمُت کلہٕ دود، اکھ چھُ آسان اَنُن تہٕ بیٛاکھ چھُ آسان واپس نیُن۔ بس لاسٹس چھِ پَتہٕ تھاپڑِ ژور أمِس بچس پٮ۪ٹھ وسان۔ پتہٕ چھِ دپان، أمۍ تُل کلہٕ دود۔ أمِس چھُ آسان بدل مسلہٕ، بدل پرابلم، لیکن بٕتھِ چھُ لگان پتہٕ یہِ اولاد، یہِ بچہِ۔ اور نتیٖجہٕ کیٛاہ چھُ نیران کہِ اولاد چھُ سمجھان پننہِ جایہِ کہِ ہے، یُس مےٚ فطرتن سبق دِتیاو کہِ ژےٚ چھُے بے لالٕچ تہٕ ساروی کھۄتہٕ زیادٕ خٲر خواہ یِہوٚے مول موج۔ یہِ چھُ دپان، نہ، یہِ چھُ ٹرٕے قٕصہ۔ یہِ چھُ دَپان، نہ، کَتہِ چھِ أمِس منٛز خٲر خواہی؟ یِم نَے چھِ میٛٲنۍ کَتھ بوزنہٕ خٲطرٕ تیار۔ یہِ چھُ بعض اوقات اَسہِ باسان، یہِ چھُ لۄکُٹ اولاد، لیکن یہِ چھُ یہِ اوبزٔرو کران، یہِ چھُ یہِ رِیَلایز کران یِم چیٖز۔ گوٚو مُسلمانو، گوٚو اَسہِ کیٛاہ چھُ فِکرِ تران کہِ بَچَس اوس کنسیپٹ، بَچَس اوس یہِ فطرتَس اندر ودیعت۔ مُسلمانَن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو برونٛٹھ برونٛٹھ پَہَن، برونٛٹھ برونٛٹھ پَہَن۔ بیٚیہِ گژھِ مُسلمانو شرارتہٕ ورٲے پانَے گۄڈٕنِکۍ صفہٕ کمپلیٖٹ کرٕنۍ۔ اور بیٚیہِ چھِ بیٛاکھ گُزٲرِش، ادبن گُزٲرِش، مسجد اندر گژھِ نہٕ بِہُن کوٚٹھۍ ؤٹِتھ کینٛہہ، یہِ چھُ ادبس خلاف۔ مُسلمانن گوٚو، اَسہِ چھِ فِکرِ تران کہِ ییٚلہِ یہِ بچہِ چھُ کتھ ونان پننِس مٲلِس ماجہِ، بچپنس اندر مول موج چھُنہٕ زیادٕ توجہ دِوان، یہِ چھُنہٕ بوزنٕے۔ گوٚو نتیٖجہٕ کیٛاہ چھُ نیران؟ نتیٖجہٕ چھُ نیران یِہوٚے کہِ ژٕ تہِ تھٲیَکھ یاد، یِم تمام مُربی تھٲیَن یاد کہِ یہِ اوس أمۍ سُنٛد لاسٹُک کلام، لاسٹُک اکھ مسلہٕ یُس أمۍ ہیٚژیو شِیر کرُن ژےٚ سۭتۍ۔ وۄنۍ تھٲیزِ اُمید، وۄنۍ کَرِ نہٕ یہِ دوٚیمہِ لٹہِ، دِیی نہٕ ژےٚ یہِ تکلیٖف، نہ دوٚیمہِ لٹہِ وَنی نہٕ ژےٚ یہِ پنُن مسلہٕ، نہ ہرگِز نہٕ۔ گوٚو، اَمے ساتہٕ چھِ گیپ گژھان شروٗع۔ تِکیٛازِ اَسہِ چھُ فِکرِ تران، ییٚلہِ یہِ اولاد چھُ آسان، لۄکُٹ بچہِ چھُ آسان، ییٚلہِ نہٕ مول موج أمِس کَتھ چھُ بوزان کینٛہہ، یہِ بچہِ چھُ ضروٗر تھٲڈ پارٹی گژھان یہِ شِیر کرنہٕ خٲطرٕ تیار۔ یہِ چھُ نٮ۪بر کَنۍ ضروٗر بیٚیِس یِوان، ضروٗری وٕچھِو تُہۍ۔ پَتہٕ تَتھ آسہِ صوٗرت الگ الگ، سُہ آسہِ موبایلٕچ صوٗرت، سُہ آسہِ فون کرنٕچ صوٗرت، سُہ آسہِ أکِس بیٚیِس شیٚش وغیرہ آسہِ صوٗرت، سُہ آسہِ بدل صوٗرت۔ بہرحال، یِم چھِ سارنٕے مالٮ۪ن ماجٮ۪ن پتہ، لیکن مول موج چھُ أچھ تھاوان ٹُوِتھ۔ مٲلِس تہٕ ماجہِ چھُس بہٕ خاص کر ونان، اگر نہٕ ژےٚ أمۍ سُنٛد یہِ مسلہٕ، أمۍ سٕنٛز یہِ کتھ غورٕ سان بچپنس اندر بوٗزٕتھ، یاد تھٲیزِ، یہِ سمجھِ یِہوٚے کہِ یہِ چھُنہٕ میون خٲر خواہ کینٛہہ، اور دُبارٕ ہیٚکی نہٕ ژےٚ یہِ کتھ ؤنِتھ۔ پتہٕ دَپٮ۪کھ ژٕ، یہِ تھٲے یہِ کتھ، یہِ تھٲے یہِ مسلہٕ أنٛدرٕے۔ نہ، ہرگِز نہٕ، سُہ چھُے ژےٚ غلط فہمی۔ پتہٕ دَپٮ۪کھ ژٕ، میون گوٚبُر تہٕ میٲنۍ چھوٹی جان چھِ وٕنہِ لۄکٕٹ۔ نہ، سُہ چھُے ژےٚ غلط فہمی۔ یہِ کَرِ ضروٗر تہٕ ضروٗر یہِ مسلہٕ شِیر ترٛیٚیمِس سۭتۍ۔ ضروٗر تہٕ ضروٗر کَرِ یہِ تھٲڈ پارٹی اِنوالو۔ مگر یاد تھٲیزِ، کارن، وجہ، سبب آسٮ۪کھ ژٕ، مُربی، مول موج، اُستاد، کانٛہہ اِمام، کانٛہہ زیُٹھ، کانٛہہ عٲلِم، سبب آسہِ سُے۔ کیٛازِ ژےٚ آسٮ۪تھ نہٕ تَمہِ ساتہٕ أمۍ سٕنٛز کَتھ غور و فِکرِ سان بوٗزمٕژ کِہیٖنۍ تہِ۔ پَتہٕ چھُکھ ژٕ کُنہِ ساتہٕ وَنان، ییٚلہِ 7 ؤری، 10 ؤری آسَن گٔمٕتۍ، پَتہٕ دَپان، ہے، وۄنۍ أنِو شرٛاکھ، وۄنۍ لاگو أمِس کورِ شرٛاکھ۔ مگر مُسلمانو، مےٚ چھُ باسان، شرٛاکھ ٲسٕے ژےٚ لاگٕنۍ اَصٕل مےٚ۔ اَصٕل مےٚ ٲسٕے أمِس مُربِیَسٕے شرٛاکھ لاگٕنۍ۔ کیٛازِ؟ ییٚمہِ ساتہٕ یہِ مسلہٕ ہٮ۪تھ ژےٚ نِش آیو، تَمہِ ساتہٕ بوٗزتھَس نہٕ ژےٚ۔ أمِس توٚر أتنی فِکرِ، یہِ چھُیی نہٕ میون خٲر خواہ۔ یہِ چھُ بیٚیِس سۭتۍ مسلہٕ ڈِسکس کران، مسلہٕ شِیر کران۔ اور ژےٚ چھے پَے، أمِس چھِ ٹیٖن سٹیج آسان، ٹیٖن ایج آسان۔ ژےٚ چھُے اَتٮ۪ن ضروٗری أمِس زیادٕ خیال کرُن۔ یہِ وَنی اَتٮ۪ن خبر کٕم سوالات ژےٚ، اِوٕن کہِ یہِ وَنی ژےٚ تِم سوالات کہِ ژےٚ آسٮ۪تھ نہٕ ایٚکسپیکٹے کوٚرمُت، یہِ کیٛاہ وَنہِ مےٚ یہِ۔ مگر ژےٚ چھُے بوزُن، ژےٚ چھُے أمۍ سُنٛد ہمدرد بَنُن۔ کیٛازِ؟ أمۍ سُنٛد مُربی چھُکھ ژٕے، سوال گژھی پگاہ ژےٚ۔ گوٚو، ژٕ دٔپۍ زِ نہٕ یہِ پَتہٕ 7 وٕہٕرۍ تہٕ 10 وٕہٕرۍ، وۄنۍ کَرو أمِس ہُہ تہٕ وۄنۍ کَرو أمِس یہِ۔ نہ، تیٚلہِ چھِ کورِ ژےٚ اَصٕل مےٚ دِنۍ، یہِ تھٲیزِ ژٕ یاد۔ گوٚو، مُسلمانو، اَسہِ کیٛاہ توٚر فِکرِ؟ یہِ چھُ بٲژَن دۄن درمیان تہِ گژھان۔ اگر نہٕ أمِس خاندارنہِ پَنُن خاوند مسلہٕ بوزِ، مسلہٕ چھِنہ واریاہ، اَسہِ چھِ پَیی سانہِ سوسایٹی منٛز کۭتیٛاہ مسلہٕ چھِ۔ مُسلمانا، اے خاندارا، اگر نہٕ ژےٚ أمِس خاندارنہِ ہُنٛد مسلہٕ بوٗزُتھ نا، یاد تھٲیزِ، یہ ضروٗر باہر آشنا تلاش کر کے ہی رہے گی۔ مگر ژےٚ آسی نہٕ پَتہٕ پَتہ۔ کیٛازِ؟ یہِ یژھِ مَرُن وایلینسَس اَندرٕے، یہِ یژھِ تضادَس اَندرٕے مَرُن، یہِ یژھِ یَتھ ٹٮ۪نشَنَس تہٕ یَتھ غمَس اَندرٕے مَرُن؟ نہ، ہرگِز نہٕ۔ یہِ کَرِ ضروٗر تہٕ ضروٗر تھٲڈ پارٹی یہِ مسلہٕ شِیر، اگر نہٕ ژےٚ توجہ تھوٚوُتھ، اگر نہٕ ژےٚ بوٗزتھَس۔ کیٛازِ اَسہِ منٛز چھِنہ واریاہ زیادٕ تِتھۍ تہِ خاندار بَنیمٕتۍ، لاشعوٗری طور بَنیمٕتۍ مٲلۍ، تِم چھِ ظُلُم کَران پَتہٕ خاندارنٮ۪ن پٮ۪ٹھ۔ حالانکہ خاندارنٮ۪ن تہِ چھُ کُنہِ حدس تام کُنہِ ساتہٕ آسان خطا۔ ژےٚ چھُے نہٕ اَمیُک احساس تھاوُن، ژٕ چھُکھ أمۍ سُنٛد تہِ مُربی۔ ژےٚ چھُے یہِ تہِ خیال تھاوُن کہِ شریعتس اندر چھِ مےٚ یہِ خاندارِنۍ، مگر اگر ژٕ وٕچھکھ اِنسٲنی طور چھُکھ ژٕ أمِس مول تہِ، موج تہِ، بیٚنہِ تہِ تہٕ بوے تہِ۔ کیٛازِ؟ أمِس چھُنہٕ مول موج ژےٚ نِش حٲضِر، أمِس چھُنہٕ بیٚنہِ بوے ژےٚ نِش حٲضِر۔ گوٚو ییٚلہِ یہِ کانٛہہ مسلس اندر مُبتلا گژھِ ہا، یہِ ہیٚکہِ ہا پننِس مٲلِس ماجہِ سۭتۍ شِیر کٔرِتھ، پننٮ۪ن بیٚنٮ۪ن باین ہمدردن سۭتۍ شِیر کٔرِتھ، مگر سُہ چھُسٕے نہٕ موٗجوٗد۔ ژٕ چھُے سربراہ بنیومُت، ژٕ چھُے سردار بنیومُت، خاندار بنیومُت۔ ہاں، أمِس چھُنہ ضروٗر ژےٚ سۭتۍ یہِ شِیر کرُن، مگر ژےٚ چھُے نہٕ موبایلہٕ یَلہٕ ترٛاوُن، ژےٚ چھُے نہٕ وٹس ایپٕے یَلہٕ ترٛاوُن، ژےٚ چھُے نہٕ فیس بُکٕے یَلہٕ ترٛاوُن۔ تہٕ ژےٚ کَتہِ یی فُرصت پَتہٕ أمۍ سُنٛد مسلہٕ بوزنَس؟ پَتہٕ چھِ دَپان سوسایٹی گٔے خراب، تربیتٕے آیہِ نہٕ بَچَن کرنہٕ۔ پَتہٕ کَتہِ یی بَچَن تربیت کرنہٕ؟ کِتھ پٲٹھۍ یی تربیت کرنہٕ ییٚلہِ نہٕ مٲلِس ماجہِ چھِ پانہٕ ؤنۍ اَصٕل کوٚمنِکیشنٕے؟ تو تربیت کہاں سے ہوگی؟ گوٚو، اَمہِ ذِمہٕ دٲری ہُنٛد چھُے ژےٚ گۄڈٕنٮ۪تھ پانَس احساس تھاوُن۔ بہرحال مُسلمانو، مےٚ ووٚن یہِ مۄختصر، یہِ اوس حُسنُ الاستماع۔ ژےٚ چھُے بوزٕنۍ مسٲیِل، ژےٚ چھُے نہٕ وَننُے یوت پرٛٮ۪تھ ساتہٕ، ژےٚ چھُے مسلہٕ بوزُن تہِ۔ ترٛیٚیِم وَنہٕ بہٕ مۄختصر شاگردانہٕ الفاظن اندر۔ ترٛیٚیِم چھِ أسۍ وَنان حُسنِ عشرہ۔ حُسنِ عشرہ کیٛاہ گوٚو؟ ژےٚ منٛز گژھِ خٲر خٲہی آسٕنۍ۔ یعنی ژےٚ منٛز گژھِ خٲر خٲہی ہُنٛد پہلو، حُسنِ سلوٗکُک پہلو غٲلِب آسُن۔ کیٛازِ؟ ژٕ چھُکھ مُربی۔ ییٚلہِ ژےٚ منٛز خٲر خٲہی آسہِ، تیٚلہِ ہیٚککھ نہ ژٕ یہِ بیٚیِس دِتھ یہِ خٲر خٲہی۔ گوٚو، ژٕ گژھکھ سوسایٹی اندر آسُن نموٗنہٕ کَمہِ حساب کہِ اگر کانٛہہ مُصیٖبتس اندر چھُ، ژٕ گژھکھ تٔمِس سادُن۔ اگر کانٛہہ کٲنٛسہِ چیٖز چھُ، کٲنٛسہِ حاجت چھُ، کانٛہہ ضروٗرت، ژٕ گژھکھ تٔمِس سُہ کَڑُن۔ اور مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان حدیث مبارکہ۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، "لا تحقرن من المعروف شيئا ولو أن تلقى أخاك بوجه طلق۔" فرمووُکھ کہِ کٕہٕنۍ تہِ نیکی ٲسۍ نہٕ حقیٖر سمجھان، کمزور سمجھان۔ یۄس تہِ کانٛہہ نیکی آسہِ، کمزور ٲسۍ نہٕ یہِ سمجھان۔ اگرچہِ ژےٚ میلٮ۪کھ پننِس بٲیِس مگر ڈٮ۪کہٕ مٕژرِتھ۔ اسوٕنہِ بٕتھِ میلٮ۪کھ پننِس بٲیِس، یہِ لیکھی ژےٚ نیکی ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ بہرحال مُسلمانو، یہِ خٲر خٲہی ہُنٛد پہلو چھُ سٮ۪ٹھاہ زیادٕ وسیع۔ انشاءاللہ الرحمن، اتھ پٮ۪ٹھ کرو أسۍ مزید کتھ۔ وآخر